ہیلو ہیلو السلام علیکم. وعلیکم السلام. اے نذیر صاحب وار پڑے حظ. آ اصل پٲٹھۍ. اے ییٚتہِ چھُ نفر. ہیلو. آ کم حظ چھُ؟ اے آواز چھا نہ صافٕے یِوان؟ اے کم چھُ؟ نذیر صٲب چھُکھ حظ؟ آ آ. اے نذیر صٲب ؤنِو ؤنِو. اے بہٕ چوک پٮ۪ٹھ چوک پٮ۪ٹھ. کَمہِ چوک؟ چوک پٮ۪ٹھ چوک پٮ۪ٹھ. اے کَمہِ حظ چوک پٮ۪ٹھ؟ اے کیٛاہ حظ برونٛہہ کَنہِ چوک پٮ۪ٹھ. کیٛاہ دٔلیٖل؟ یہِ حظ چھُ نفر اکھ حظ ییٚتٮ۪تھ. تُہۍ کَم چھُو؟ اے وۄنۍ حظ آیہِ آواز صاف. تُہۍ کَم چھُو؟ کَم تُہۍ؟ مےٚ چھُ ناو بِلال احمد. آ بِلال صٲب ؤنِو. بہٕ چھُس ییٚتہِ دُکاندار چوک منٛز. آ ؤنِو ؤنِو. یہِ حظ چھُ نفر اکھ حظ نٮ۪برٕ پٮ۪ٹھ آمُت. اچھا. چھِ حظ یِم کٲم کَرنہِ یور یِوان؟ اہن سا آ. منٛز کَران چھِ یِم واریاہ کٲم. کۄس کٲم؟ واریاہ کٲم چھِ نہ حظ یِم کَران. ہے یِم حظ بِہٲرۍ یِوان یور چھِ. اچھا بِہٲرۍ یار یِوان سا. یہِ حظ چھُ یَپٲرۍ نفر اکھ دَپان ہے یہِ حظ دیُتُم چون نمبر نہ أکۍ دَپان ہے یہِ چھُ کَران یِمن سَپلاے پَتہٕ. تُل حظ أمِس کَر دۄن مِنٹن کَتھ. تَل سا دِس کُس چھُ. ہیلو. ہیلو کیسے ہیں؟ میں ٹھیک ہوں. کون ہے؟ میرا نام ہے اجاز. کیا ہے؟ اجاز. اجاز نام ہے. ہاں بولو اجاز. پینٹ کر لو اوپر سے نیچے ہے. سوراخ بند کر دے سر چیزیں بند کر دیتے سو پینٹ. اچھا کدھر؟ مکان میں دکان میں کھڑکی میں دروازے میں دیوار میں سب جگہ پینٹ کرتے ہیں. سر سنگل کوٹ ڈبل کوٹ سیشن کوٹ ہائی کوٹ. بلال کو فون دہ. اے اکھ منٹ حظ اکھ منٹ. اے کیاہ حظ دلہ کیاہ؟ اے یہِ حظ چھُ ژےٚ کیاہ چھُ کر اکھ منٹ حظ. اے تل حظ أمِس کر بیاکھ حظ چھُ ییٚتہِ حظ أمِس کر اکھ منٹ کتھ. کُس چھُ وۄنۍ؟ ہیلو. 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 ہے مٔنٛزۍ حظ گاما واما نیران اتہِ اتہِ نیران گاما واما. اے کُس حظ چھُکھ؟ اے یار گۄڈٕ چھِنہٕ چٲنۍ کَتھٕے تَران سَمٕجھ. وَنان کیٛاہ سا چھُکھ ژٕ؟ گۄڈٕ چھِ مےٚ باسان ژےٚ چھے اَکھ زَن کیلہٕ دٮ۪لَس پٮ۪ٹھ بیٛاکھ چھے قبرِ منٛز. ژےٚ ہیٚکہِ کُنہِ تہِ ساتہٕ رِکِن گٔژھِتھ. صُبحٲے پَگہٕے کوٚرُس بہٕ پاگل. اچھا تھوڑا اپنا منہ تھوڑا اِدھر کرو. کِدھر؟ تھوڑا فون سے ہٹاو کیونکہ ہمارے منہ میں نیولا ہے تو ٹھوکیں گے. مجھے آتھواری کو نشانی ہے. کیا بول رہی ہے؟ مجھے سنڈے کو نشانی ہے. سنڈے نا جو 17 سنڈے ہے اس کو مجھے نشانی ہے. مجھے گلزار کے ساتھ. کیا بول رہی ہے؟ مجھے اپنے گاؤں میں افواہ ہو گئی مگر آپ نے نہیں سنی ہے. میں اس کی ذمہ دار نہیں ہوں. میں نے آپ کے ساتھ بریک اپ کیا تھا. میں نے سوچا سدھرے گا مگر نہیں سدھرا نا. پلیز میری شادی شدہ زندگی میں آپ کبھی زنگ مت مارنا.